اسلام علیکم ناظرین، گۄڈٕ موسمس پٮ۪ٹھ اکھ نظر. محکمہ موسمیاتٕکۍ پیشن گویی مُطابق ہے کیٛاہ سا گٔے یارٕ، ژےٚ چھی فی ساتہٕ مٔشِد گژھان. راتھ تہِ ووٚنُتھ بہٕ چھُس سکوٗل سکوٗل، یہِ چھُ میون سکوٗل، یہِ ہسا چھِ شٲعری محفل. ساری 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 کیٛاہ ساری ساری سُہ چھُ سورُے. ہے بوز، ژھۄپہٕ ہسا گوٚو ہسا غلطی. اسلامُ علیکُم ناظریٖن، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹٮ۪ن یَتھ شاعرانہ مُشاعرہ پروگرامَس منٛز، ییٚمیُک ناو چھُ مَسا پَکہٕ لَرِ لَرِ، مےٚ سا مارن دِل بَرو، مےٚ سا مارن دِل بَرو. ہے راتھ ووٚنُتھ ژےٚ اکھ ناو، آز چھُ وَنان بیٛاکھ. ژےٚ کیٛاہ ناوَس کیٛاہ ژےٚ کَرُن، ناوَس کیٛاہ ژےٚ کَرُن، ژےٚ کیٛاہ چھُے ناوَس کَرُن، کَر سا کیٛاہ سا ژھۄپ. بہٕ ہسا کَرناو وۄنۍ تعارُف گۄڈٕ گۄڈٕ کَتھ شخص لَژھُن تعارُف کَرناو بہٕ. خٲر، اَسہِ سۭتۍ حظ چھُ آز مشہوٗر و معروٗف زِ عزت بے عزت بے لَزت بے مَندَس بے شرم بے حیا بے پَروا مِس فِردوسا جی. ہے ژےٚ کَتھ ہا دِتُتھ مےٚ زَنہِ ہُنٛد جَنڈٕ اَتھَس کَتھ. ہے بہٕ ہَسا چھُس مونیوٗ. مونیوٗ کَمَن تَلہٕ بہٕ مونیوٗ؟ ہے بہٕ ہَسا چھُس مارے غلط ہا گوٚو دِسا مٲفی. اَسہِ سۭتۍ ہَسا چھِ آز مشہوٗر و معروٗف شٲعر فِردوس صٲبِ کۄکُر ٹیٖم. بَس وعلیکُم السلام. تہٕ بہٕ گوٚوُس تُہُنٛد مہمان، میزبان، قدردان، پیٖرزادہ سید شوکت احمد چوپان. تہٕ سوال اکھ، یوٗتاہ بوٚڑ ناو، یٖتیٛاہ مان ژٕ، اَتھ چھِ پیٖرزادہ تہِ یِوان، سید تہِ چھُ، چوپان تہِ چھُ. بِلکُل بِلکُل، مےٚ کٔرۍ تۄہہِ یِمن ڈِفاے. بِلکُل بِلکُل، پیٖرزادہ چھُس بہٕ اَمہِ موٗجوٗبَن لیکھان، پیٖر پیٖرو منٛز چھُ مےٚ مول حظ. سید چھُس بہٕ اَمہِ موٗجوٗبَن لیکھان، سیدَن ہٕنٛز گٔے مےٚ موج. تَتہِ ووت چوپان، تہٕ چوپانَن منٛز چھُ گٔنڈِتھ، تہٕ اَسہِ چھِ پیٚوان ترٛٮ۪نوَے دٔدۍ دِل بٔڑۍ نَفر. أسۍ پَکناوو پَنُن پروگرام برونٛہہ کُن، تہٕ دعوت دِمو أسۍ فِردوس صٲب کۄکُر ٹینٛگَس. یہِ بوزنایہِ پَنٕنہِ اَمہِ پھۄکلَے زَبانہِ مٔدٕر تہٕ میوٗٹھ کَلام. شعر چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ مےٚ سا دوٚپمَے شعر چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ گۄڈَے ژےٚ یِتھ پٲٹھۍ ووٚنُو، وۄنۍ کِتھ پٲٹھۍ گوٚو یہِ یِتھ پٲٹھۍ؟ ہے بوزَس آ یِتھ پٲٹھۍ ہیٚکہِ ٲسِتھ. پَر یہِ کُسٕے ویٖڈیو وول اِرشاد، یہِ کُسٕے ویٖڈیو وول اِرشاد وَلا، یہِ کُسٕے ویٖڈیو وول ژٕ زانان نہ یہِ؟ ویٖڈیو وول یہِ چھُے مےٚ ماستٕر بوے. یہِ چھُے اَسہِ ماستٕر بوے؟ مےٚ نہ چھُنہٕ پاے، ییٚتہِ چھُس بٕے وۄپَر. ویٖڈیو وول یہِ چھُے مےٚ ماستٕر بوے، ویٖڈیو والیا ماستٕر وایا، یہِ نو مےٚ خالق ریٖلہِ. ہے یہِ ہسا کھٲلۍزِ نہٕ ریٖسلی، یہِ ہسا گوٚو سیٚودُے پھاسہِ کھالو ریٖلہِ کَتھ کھالان سیٚدے مو پھاسہِ پٮ۪ٹھ گان دَپان کھالان ؤٹِتھ. بوز سا یورُک، بوز سا، شٲعر چھُ لیکھان، شٲعر چھُ لیکھان، راتھ دۄہَس مےٚ وُہ لَٹہِ تَسُنٛد فون آو. گوٚو قٕسمَت وولٕے چھُ اِرشاد، اِرشاد قٕسمَت وولٕے چھُ. راتھ دۄہَس مےٚ وُہ لَٹہِ تَسُنٛد فون آو، کُنوُہ لَٹہِ ژٔٹِتھ وُہمہِ لَٹٮ۪ن بیٚیہِ آو. مےٚ نہ سا کٔر نہٕ کَتھٕے. کیازِ ژےٚ کیازِ کٔرٕتھ نہٕ کَتھ؟ کَتھ سۭتۍ کَرٕ ہا بہٕ؟ سۄ ٲس جِیو واجیٚنۍ سُہ کَمپیوٗٹر زٔنۍ، سُہ چھُ اورکُے یوت وَنان، یورُک کَتہِ بوزِ سُہ؟ قرض دارا شِکَس لَدا، ژےٚ بَنہِ نا رِچارٕج ترٛاوُن؟ مےٚ چھُ باسان ژےٚ چھی تِمَن تہِ وَزُم ہیوٚتمُت. کَرِ بنٛد، کَرِ بنٛد ییٚتہِ وَٹہِ دَفتَر. بوزان سا، بوزان سا، بوز شار، بوزان، بوز. چانہِ کوچہِ کِنۍ نیرِ جِناز مےٚ. کیاہ سا گٔے ژٕ ہسا وٕنۍ لۄکُٹ ژٕ کے کَتھ سا کُن گٔے ہے کیاہ گٔے مرنَس کُن ژےٚ؟ ییٚتہِ گژھان کَلَن ڈیر، یہِ ہسا چھُ شار. ہے اچھا اچھا اچھا، شار شار شار. چانہِ کوچہِ کِنۍ نیرِ جِناز چون. ہے اکھ سیکنڈ اکھ سیکنڈ، ژٕ وٕچھ مےٚ اوترٕ تہِ مقبر کِنۍ تِم ما تٔتی بَسان گژھِ قتل. ژٕ چھُکھ مےٚ زاو بان ژَٹان، مےٚ چھُ یہِ شار میون. بوز حظ گۄڈٕ، چانہِ کوچہِ کِنۍ نیرِ جِناز میون. چانہِ کوچہِ کِنۍ نیرِ جِناز چون. ژےٚ چھی میون قسم یِنَے دٲرمٕژ، یِنَے دٲرمٕژ. اَتھ ژھٕنے نہٕ بہٕ سۭتۍ یارٕ مےٚ نِم، سُہ زَن ٲس ڈُوان، تٔمِس دٲر ضروٗری یَلہٕ ترٛاوٕنۍ، نَتہٕ گَرٕد گژھِ کُٹھِس منٛز. بہٕ ہٮ۪کہٕ بہٕ ییٖژَن کٔرِتھ، بہٕ ہٮ۪کہٕ گٔژھِتھ تور، بہٕ دوٚپُس دَرواز ترٛٲیزِ یَلہٕ. بوزنا سا شار، جلدی بوز نَسا، یِم سا پٕلیر آے یور. بوز سا میونُے، بوز سا میٛانہِ منٛزَے مٔدٕر تہٕ میوٗٹھ. شٲعر چھُ لیکھان، باے درٛایَس کھانہٕ آنٛگٕنۍ یی لو. کیٛازِ سڑکہِ کیٛاہ ہوٗن ہسا چھُس بہٕ پھیران لٕکھٕنۍ دِ آنٛگٕنۍ. ہے کُسا بہٕ، ہے شار ہسا تہِ بوز سا وٕنۍ. باے درٛایَس خانہٕ آنٛگٕنۍ لو، خانہٕ لٔڑکَنَے لٲینَم،
Canelo. Yes. Yes. Asam kanu. Ce caz la khanyo anglo kin phera. Ce ca cara bara china ca itha yine asam cocker janti. Să la khanyo anglo kin phera pat patra no sun apan zoi. Za kunch me phera. Cocker bata ne yam shar asam yat gand ya chap karta. Ya shar. Ye kun shar. Ye kun shar. Baza. Kitab number. Kitab number kunta page number 27 page number 7. Tăi jai păiți kini gândă păpia mătia. Tăi jai păiți kini gândă păpia mătia. Sani jai păiți kini gândă păpia mătia. Irshad. Irshad, irshad, irshad. Sani jai păiți kini gândă păpia mătia. Băd păsă mătia, băd însă. Ia mâni kamăr băună, ceapă kărta. Pazar năce năsă mănu. Păzi sa ce unici pe oamă bieftă mătia. Ete a tăr pe oamă mănu. Băd băd tăr pe mătia mătia. Vă băd avă sădăr amricu. Iud băd tăr te năce nu mănu. Făcă la da. Emiși locul tăr. Emiși locul tăr. Mi-a coru khan dar. Tăr. Sucă nu mătia mătia. Băză ori. Roș vălă mi-a ne de la băru. Agar să roșu să capări, mă șan zamui tara eu cu șarj și șoier cu ce. Să capă la cana pe sus. Boze. Roșu vala mianie del baro. Ershad, Ershad. Roșen bairu eu el balo. Eu roșen, eu roșen bior cu ce. Roșen bior ce tei mai jesen de doctor mă tăr. Tăr, o că ai că excel în tot. Tăi că sus bă baro de. Să roșan bihor mai e vapas, bădim ha bădă bă tăl. Ce asa șairi mea pel, kin ce tăl mea pel. E, ea asa ce șar, vanun, vart sa e daftar, bă să mi-un șar. Bă să mi-un șar. Maharaz lalo, khut ko sain heri. Maharaz lalo, khut ko sain heri. Ce ce gândă maharaz, ce să mă trafă, ce adria. Maharaz lalo, khut ko sain heri. Maharaz lalo, khut ko sain heri. Samamar lagomayo kalheri. Ta pula ga watkaun ya sab udas te pandin masu. Ta pula ga watkaun. Za ti shar. Ta subscribe kalo pomir share like sorry. Ta sukara thalo boy kalo. Ta sukara ta sulaga watkaun.